کیٛاہ زَن چھُو تۄہہِ تَمہِ دۄہ وُچھمُت، ییٚلہِ زَن تۄہہِ باسہِ آسہِ سپُدمُت، تۄہہِ سۭتۍ چھُ کیٛاہ غلط سپُدمُت؟ مگر تۄہہِ آسہِ کینٛژَن لُکَن مُتعلِق سوٗنٛچِتھ سٮ۪ٹھاہ بُرٕ لوٚگمُت تہٕ یہِ احساس آسہِ سپُدمُت، بہٕ کیٛازِ چھُس سونٛچان؟ بہٕ کیٛازِ چھُس سونٛچان؟ مگر تُہُنٛد سونٛچ چھُ بنٛد گژھان تہٕ پتہٕ چھِو تُہۍ یِتھ پٲٹھۍ پریشان، مت سۭتۍ کیٛاہ چھُ سپُدمُت؟ تۄہہِ چھُو معلوٗم زِ شیطان چھُ حملہٕ کرُن خۄش کران۔ حقیٖقتاً چھُنہٕ تۄہہِ معلوٗم زِ سُہ کر کرِ حملہٕ۔ تہٕ گۄڈٕنیُک ییٚتٮ۪ن سُہ حملہٕ کران چھُ، سُہ گوٚو من۔ تہٕ من چھُ مٲدانِ جنگ۔ تُہنٛدِس منس منٛز کیٛاہ چھُ سپدان، تتھ کُن چھُ ظۄن دِوان۔ یوٚدوَے تُہۍ پننِس سونٛچس کُن ظۄن دِیِو نہٕ تہٕ تُہۍ ہیٚکِو نہٕ عمل کٔرِتھ، تمہِ ساتہٕ چھُ شیطان خۄش گژھان زِ تۄہہِ گژھِ من بے ڈنجہِ روزُن تہٕ یُتھ سُہ تُہنٛزِ زندگی منٛز زہر پھٲلاوِ ہمیشہٕ۔ زیادٕ زیادٕ لوٗکھ چھِ میٲنۍ کِتاب battle field of the mind مٔلۍ ہٮ۪وان۔ یہِ چھُ صاف ظٲہِر کران زِ لوٗکن چھِ سٮ۪ٹھاہ مسلہٕ پننِس منس مُتعلق۔ اَوٕ کِنۍ چھِ أسۍ زانان زِ شیطان چھُ اَپزیور۔ سُہ چھُ غلط خیالن ہُنٛد استعمال کران تُہنٛز زندگی تباہ کرنہٕ خٲطرٕ ہمیشہٕ۔ أسۍ چھِ زانان زِ سُہ چھُ تبٲہی مچاوان ہمیشہٕ۔ تہٕ ییٚمہِ ہتھیارُک سُہ استعمال چھُ کران، سُہ گوٚو مُصیبت۔ اتھ مُتعلق ونیو أسۍ صُبحس زِ شیطان چھُ سٮ۪ٹھاہ چیٖز تباہ یژھان کرٕنۍ۔ سُہ چھُ خاص کر بھروسہٕ ختم یژھان کرُن تہٕ امہِ خٲطرٕ چھُ مُصیبتن ہُنٛد استعمال کران۔ پتہٕ چھُ تکلیف، نامنظوری کِنۍ ٲسۍتن یا بُرٕ سلوٗک کِنۍ، اَوٕ کِنۍ چھُ تُہُنٛد مزاج صحت مند آسُن سٮ۪ٹھاہ ضروٗری۔ تہٕ ییٚلہِ کینٛژن چیٖزن ہُنٛد حملہٕ تُہنٛدِس جسمس پٮ۪ٹھ سپدان چھُ تہٕ تمیُک حملہٕ کرنہٕ باپتھ چھُ تۄہہِ نِش برداشت کرنُک اکھ نظام۔ تہٕ أسۍ چھِنہٕ تمیُک استعمال توٚتام کران، یوٚتام نہٕ اَسہِ پٮ۪ٹھ کانٛہہ مُصیبت چھُ یِوان۔ أسۍ چھِ ضروٗرت تَمہِ نِش دوٗر روزنٕچ تہٕ یہِ کرنٕچ زِ صحیح پرٛٮ۪تھ ساتہٕ تہٕ پرٛٮ۪تھ وِزِ شیطان چھُ اَسہِ پٮ۪ٹھ حٲوی گژھُن یژھان۔ تسُنٛد نِشان چھُ آسان سانہِ من آسان۔ أسۍ چھِ سٲری روح تہٕ اَسہِ تہِ چھُ اکھ روح۔ ہنا سوٗنٛچِو مےٚ سۭتۍ، تُہۍ چھِو اکھ روح تہٕ تۄہہِ منٛز چھُ بٔسِتھ ذاتِ پاک۔ یِہوٚے چھُ تۄہہِ راج کران تہٕ یِہوٚے چھُ تۄہہِ عرفان عطا کران۔ تہٕ یِہوٚے چھُ تۄہہِ ونان زِ تُہۍ وا چھِو صحیح کِنہٕ تُہۍ چھِو غلط۔ یِہوٚے چھُ تۄہہِ خۄدایَس سۭتۍ رٲبطہٕ قٲیِم کرناوان۔ تُہُنٛد روح چھُ تُہُنٛد من، تُہُنٛد جذبات، تُہٕنٛز مرضی تہٕ یہِ چھِ تُہٕنٛز شخصیت۔ تۄہہِ چھُو اکھ جسم تہِ۔ ییٚلہِ أسۍ اکھ أکِس وٕچھان چھِ، أسۍ چھِ اکھ أکۍ سُنٛد جسم وٕچھان، مگر امہِ علاوٕ تہِ چھُ سٮ۪ٹھاہ کینٛہہ یہِ زن أسۍ وٕچھان چھِ۔ مُمکِن چھُ تُہُنٛد روح آسہِ ٹھیٖک حالژِ منٛز، کیٛازِکہِ تۄہہِ چھُو وۄنۍ عیسیٰ سٕنٛز سۄکھ منٛز پنُن محافظ لبان، ییٚمۍ تۄہہِ سورُے کینٛہہ واضح کوٚر تہٕ تُہۍ بنٲونو پاک، کیٛازِکہِ سُہ ہیٚکہِ نہٕ تتٮ۪ن آسہِ، ییٚتٮ۪ن نہٕ پاکیزگی آسہِ۔ مُمکِن چھُ دِل تہِ آسہِ صحیح تہٕ روح تہِ آسہِ صحیح، مگر توتہِ آسہِ روحٕچ گڑبڑ۔ تُہُنٛد منس چھُ تیٚتہِ گڑبڑ۔ تُہۍ ٲسِو ضدی تہٕ گمنڈی تہٕ تُہُنٛد جذبات آسن گڑبڑ کران۔ تہٕ افسوسٕچ کتھ چھِ زِ تُہنٛدِس روحس منٛز کیٛاہ چھُ، تہِ چھُ تُہُنٛد جسمہٕ دٔسۍ نٮ۪بر نیران۔ ییٚتہِ ہیٚکہِ کٲنٛسہِ خار کٔرِتھ۔ تُہنٛدِس روحس چھُ پٮ۪وان یہِ کرُن، کیٛازِکہِ تُہُنٛد روحس منٛز چھُ ذاتِ پاک۔ سُہ چھُ خدمت گٲری کران، بہٕ چھَس خدمت گٲری کران۔ تہٕ اتھ منٛز چھِ میٲنۍ شخصیت یِوان میٲنۍ آوازِ دٔسۍ۔ مےٚ پیوٚو اتھ پٲغامس موافق آواز دِنۍ۔ سونٛچنہٕ پتہٕ مےٚ پیوٚو یہِ جاے ژھانٛڈٕنۍ۔ واریاہن لوٗکن چھُ سٮ۪ٹھاہ کینٛہہ کرُن موقعہٕ میلان، مگر پننِس روحس سۭتۍ چھِنہٕ ہٮ۪کان نِپٹِتھ۔ عبرانیَن 4 مُطٲبِق خۄداے سُنٛد لفظ یوت ہیٚکہِ روحس تہٕ پاکس منٛز باگ ٲسِتھ فرق کٔرِتھ، کیٛازِکہِ یہِ زانُن چھُ تُہنٛدِ خٲطرٕ سٮ۪ٹھاہ ضروٗری زِ روحس تہٕ ذاتِ پاکس درمیان کِتھ ہٮ۪کو فرق زٲنِتھ، کیٛازِکہِ تُہُنٛد روح چھُنہٕ تۄہہِ خۄدایَس مُتعلق کِہیٖنۍ وَنان، سُہ چھُ فقط تۄہہِ مُتعلق وَنان۔ تُہُنٛد روح چھُنہٕ وَنان زِ خۄداے کیٛاہ چھُ سونٛچان، مگر یہِ چھُ وَنان زِ تُہۍ کیٛاہ چھِو سونٛچان۔ خۄداے کیٛاہ چھُ أمۍ تَن وٕچھان زِ تُہۍ چھِو وٕچھان۔ تُہۍ کیٛاہ چھِو عملی طور وٕچھان زِ سُہ وَنان چھُ؟ یہِ تہِ چھُو نہٕ تۄہہِ وَنان زِ خۄداے کیٛاہ چھُ تۄہہِ یَژھان وَنُن۔ یہِ چھُ وَنان زِ تُہۍ کیٛاہ گژھِوٕ یوٚدوَے أسۍ یہِ یَژھان چھِ زانُن زِ خۄداے کیٛاہ چھُ سونٛچان، کیٛاہ چھُ یَژھان، کیٛاہ چھُ محسوٗس کران پٔزۍ پٲٹھۍ۔ تہٕ تیٚلہِ پَزِ اَسہِ خۄداے سٕنٛدِس لفظس گۄڈٕ انوارِ دِنۍ پننہِ زندگی منٛز۔ یِہوٚے چھُ اَسہِ وَتھ ہاوان۔ یہِ بہٕ سونٛچان چھَس، یہِ سونٛچان چھِو، تہِ چھُو تُہۍ تَمہِ کھۄتہٕ تہِ زیادٕ۔ میٛانہِ کِنۍ چھُ یہِ وجہ کھۄتہٕ تہِ بوٚڑ۔ بہٕ کیٛاہ چھَس سونٛچان تہٕ چھَس نہٕ کانٛہہ وُکَتھ چھَنہٕ تَتھ۔ خۄداے سُنٛد لفظ چھُ خۄداے سُنٛد لفظ۔ مےٚ چھُ باسان زِ خۄداے چھُ، تٔمِس چھُنہٕ میون محبت۔ خٲر، سُہ چھُ کران، مےٚ چھُ باسان زِ مےٚ چھُنہٕ کانٛہہ مستقبل۔ خٲر، سُہ چھُ مےٚ باسان زِ بہٕ کیٛاہ ہٮ۪کہٕ نہٕ پننہِ پتہٕ کالہِ منٛز نیٖرِتھ۔ خٲر، بہٕ ہٮ۪کہٕ نیٖرِتھ، امہِ کھۄتہٕ تہِ زیادٕ چھُ۔ لوٗکھ چھِ ونان زِ تِمن کیٛاہ تجرُبہٕ چھُ۔ مےٚ چھُ کُنہِ کُنہِ ساتہٕ تعجب لگان زِ أسۍ چھا تُہنٛدٮ۪ن جذباتن کِس خۄدایس کِنہٕ، پٔزۍ پٲٹھۍ، مےٚ چھُ تعجب لگان زِ أسۍ چھا تُہنٛدٮ۪ن جذبات کِس خۄدایس کِنہٕ بایبل کِس خۄداے سٕنٛز خدمت کران۔ اسہِ پزِ سمجھُن خۄداے سٕنٛدِ لفظٕچ اہمیت، أسۍ کیٛاہ چھِ یژھان تہٕ کیٛاہ تجرُبہٕ چھُ۔ بہٕ چھَس اکثر آسان پرٛژھان چیٖزن مُتعلق، مثلاً سفر۔ جایس، پرٛٮ۪تھ ساتہٕ سفر کرنس مُتعلق کیٛاہ چھَکھ ژٕ سونٛچان؟ بہٕ چھَس نہٕ یہِ زانٛہہ تہِ پرٛژھان زِ کیُتھ چھُ باسان۔ وٕچھِو، تُہۍ چھِو جذبات تَمہِ ساتہٕ نالہٕ ولان، ییٚمہِ ساتہٕ کانٛہہ چھُ پرٛژھان زِ تۄہہِ کیٛاہ چھُو باسان۔ کینٛہہ کال پتہٕ ٲسٕس بہٕ پپوا نیو گِنیا گژھان، 40 گھنٹن ہُنٛد سفر۔ جیٹ لیگ اثر اوس سپدان، جسمس ٲس بُرٕ حالت، نٮ۪نٛدٕر ٲس نہٕ یِوان۔ نیو گِنیا پپوا گژھنہٕ خٲطرٕ چھَس بہٕ بڑٕ خۄش، جایس۔ لوٗکھ چھِ پرٛٮ۪تھ ساتہٕ یہِ زانُن یژھان زِ بہٕ چھَس خۄش اتھ مُتعلق یا بیٚیہِ کُنہِ کتھِ مُتعلق۔ تہٕ دلچسپ کتھ چھِ یہِ زِ بہٕ ٲسٕس نہٕ گژھنہٕ خٲطرٕ زانٛہہ تہِ خۄش، مگر بہٕ ٲسٕس گژھنہٕ باپتھ پابند تہٕ خۄش ٲسٕس۔ تہٕ پابند آسنس چھِ سٮ۪ٹھاہ فرق آسان پٔزۍ پٲٹھۍ۔ آمیٖن۔ تۄہہِ ووٚنوٕ بہٕ ٲسٕس نہٕ خۄش، اَکہِ لَٹہِ ٲسٕس بہٕ دۄیہِ دۄہَس شۄنٛگُن یژھان تہٕ سٲرسٕے رٲژ ہُشار روزُن یژھان۔ بہٕ ٲسٕس نہٕ بالکل خۄش۔ بہٕ درٛایَس نٮ۪بر تہٕ مےٚ ٲس یٔڈ گگراے گژھان۔ بہٕ کھٔژٕس جہازس، اَکہِ گھنٹہٕ پتہٕ ٲسٕس بہٕ جہازس منٛز، مےٚ ہیوٚتُن آولُن پھیرُن۔ یہِ چھُنہٕ مذاق، یہِ چھُ 2 گھنٹن ہُنٛد جہاز منٛز روزُن سۭتی ییٚلہِ تۄہہِ یٔڈ دود آسہِ۔ بہٕ ٲسٕس نہٕ خۄش۔ اتھ منٛز چھنہٕ شرمندگی ہٕنٛز کانٛہہ کتھ۔ بہٕ یژھٕ نہٕ پانس نِش تیُتھ کانٛہہ شخص یُتھ پابند آسہِ خۄش آسنہٕ کھۄتہٕ۔ پٔزۍ پٲٹھۍ، بہٕ چھَس نہٕ یژھان پانس نِش کانٛہہ تیُتھ نفر یُس پابند آسہِ خۄش آسنہٕ کھۄتہٕ۔ پٔزۍ پٲٹھۍ، مےٚ چھُنہٕ ضروٗرت سُہ انسان یُس نہٕ خۄش آسہِ ہمیشہٕ۔ مےٚ پزِ ہیٚچھُن یہِ۔ بہٕ چھَسن یژھان سُہ نفر یُس پابند آسہِ، مگر خۄش آسہِ نہٕ، سُہ گژھم نہٕ۔ یہِ چھُ سپدان سٮ۪ٹھاہن خاندرن منٛز، ییٚلہِ نہٕ ہمت چھِ روزان ہمیشہٕ۔ چلو، یوٚدوَے تۄہہِ خاندرس 10 ؤری چھِو گٔمٕتۍ، بہٕ ہٮ۪کہٕ شرط لگٲوِتھ ؤنِتھ زِ ییٚلہِ تُہُنٛد مرد یِیہِ تہٕ تُہۍ گٔژھِو نہٕ کھڑا۔ مگر یہِ چھِ وۄمید کھۄتہٕ تہِ زیادٕ سون تہٕ زیادٕ سنجیدٕ کتھ۔ ڈیو تہٕ مےٚ گٔے خاندرس 42.5 ؤری۔ مگر بہٕ ونو تۄہہِ زِ أسۍ اکھ أکِس وعدٕ کوٚرمُت چھُ اَسہِ۔ پٔزۍ پٲٹھۍ اکھ أکِس وعدٕ۔ مگر اَسہِ کَتہِ رٹنہٕ خٲطرٕ یِہوٚے اکھ چیٖز شیطان اَسہِ سۭتۍ چھُ کران، سُہ گوٚو اَپُز وَنُن تہٕ اَتھ اَپزِس پٮ۪ٹھ یُتھ أسۍ بھروسہٕ چھِ کران۔ تہٕ تٔمۍ سُنٛد اثر چھُ شروٗع گژھان۔ أسۍ چھِ تٔمۍ سانہِ جذبات ییٚلہِ مُتٲثِر چھِ گژھان تہٕ سُہ چھُ سپدان سانٮ۪ن فٲصلن پٮ۪ٹھ حٲوی۔ تہٕ سٲرٕے کتھ چھِ ہٮ۪وان خواب گژھٕنۍ۔ تہٕ سُہ چھُ یژھان زِ أسۍ گژھو نہٕ خۄداے سٕنٛز رضامندی دٔسۍ پکٕنۍ۔ سُہ چھُ یژھان زِ أسۍ گژھو پنُن سورُے کرُن۔ سُہ چھُ یژھان أسۍ گژھو نہٕ عمل کرٕنۍ، یُتھ نہٕ أسۍ یِتھ پٲٹھۍ پنٕنۍ فٲصلن منٛز پننہِ مرضی ہُنٛد استعمال کرو تہٕ روزو انتظار کران زِ نیٚبرِم کانٛہہ طاقت گوٚژھ سورُے کینٛہہ کرُن۔ تہٕ تۄہہِ باسیو تُہۍ چھِو کران، یہِ چھُ ازکل اکھ بوٚڑ بارٕ مسلہٕ ازکل، کیازکہِ أسۍ تہٕ سون سماج چھُ سُست گوٚمُت۔ یوٚدوَے کُنہِ معاملس منٛز لفٹ آسہِ خراب گوٚمُت تہٕ أسۍ ہٮ۪کو ہیرو کِنۍ کھسُن، أسۍ چھِ سٮ۪ٹھاہ پریشٲنی گژھان، أسۍ چھِ بے ہمت سپدان۔ یوٚدوَے سون انٹرنیٹ ہُک سپدِ، خاص کر ییٚلہِ سُہ 10 سیکنڈ بجایہِ 45 سیکنڈن ہُنٛد کھٮ۪وان چھُ، أسۍ چھِ شرارت کھسان۔ یوٚدوَے سون سیل فون یا I پاڈ ٲسِتھ، میون مطلب چھُ، بہٕ چھَس ییٚتٮ۪تھ بِہِتھ پننِس نیٚچوِس سۭتۍ انڈونیشیا تہٕ افریقہ یا بھارتس منٛز، ییٚتہِ تہِ سُہ آسہِ کتھ کران کٔرِتھ، تہٕ أسۍ چھِ ییٚتھی پٮ۪ٹھ ہورٕ یورٕ ہٮ۪کان گٔژھِتھ، تہٕ یہِ چھَنہٕ اَکہِ لٹہِ تہِ بنٛد کران۔ یِتھ پٲٹھۍ چھِ أسۍ یِمن سہوٗلیتن ہٕنٛز عٲدی گژھان۔ أسۍ چھِ سمجھُن زِ یوٚدوَے أسۍ صحیح مسیح چھُ بنُن، تہٕ اَسہِ چھُ شیطان ہارناوُن، اَمہِ خٲطرٕ چھُ انکار کٔرِتھ پننہِ طاقتُک تہٕ مرضی ہُنٛد تھوڑا استعمال کرُن، تہٕ یوٚدوَے ٹھیٖک روزِ نہٕ، تہٕ تیٚلہِ ترٛاوُن۔ کانٛہہ ونیا پٔزۍ پٲٹھۍ کانٛہہ آمیٖن؟ ؤنِو تُہۍ سٲری آمیٖن۔ عیٖسٲیِس پَزِ نہٕ جذبٲتن، یہِ چھُنہٕ وَنان زِ تُہۍ گژھن نہٕ جذبات آسٕنۍ۔ تُہۍ ہیٚکِو جذباتن ہُنٛد لطف تُلِتھ۔ آز رٲژ چھُ سانٮ۪ن جذباتن ہُنٛد اظہار سپدان، ییٚلہِ أسۍ خۄدایَس دُعا آسہِ منٛگان، تہٕ ایٖماندٲری سان چھِ یہِ اکھ کھٔسِتھ جاے یِہُنٛد استعمال کرنہٕ خٲطرٕ۔ خٲر، بہٕ چھُس نہٕ یِمن مذہبی جذباتن منٛز شٲمِل سپدُن یژھان، مگر سُہ شخص یُس فٹ بال کھیلہِ منٛز اکھ بیوقوٗف چھُ۔ آمیٖن۔ جذبٲتۍ بننُک مطلب گوٚو زِ جذبٲتۍ چھِ تۄہہِ رہبری کران، بہٕ تہٕ تُہۍ ہٮ۪کو نہٕ اتھ منٛز کِہیٖنۍ کٔرِتھ۔ جذبات چھِنہٕ ختم گژھان۔ اَسہِ پَزِ تِمن سۭتۍ نِپٹُن تَگُن، نہ کہِ تِمن وَلنہٕ آسہِ نال، اَسہِ مَلَن تِم نال۔ تُہۍ چھِو سٮ۪ٹھاہ برٛونٛہہ پٔکۍمٕتۍ، ییٚلہِ تُہۍ غلط چیٖز محسوٗس چھِو کران، ژور کران، پننہِ مستحکم مرضی ہُنٛد استعمال کٔرِتھ صحیح چیٖز ژٲرِتھ۔ بہٕ چھَس وَنُن یژھان زِ یِہوٚے چھِ کامیٲبی تہٕ طاقت۔ طاقتُک مطلب گوٚو نہٕ یہِ زِ أسۍ چھِ شیطانَس پٮ۪ٹھ اختیار قٲیِم کوٚرمُت، بلکہِ اَسہِ چھُ سُہ دوٗر کوٚرمُت، یُتھ نہٕ سُہ حملہٕ ہیٚکہِ کٔرِتھ تہٕ اَسہِ ہیٚکہِ نہٕ اَپُز ؤنِتھ، اَسہِ برخلاف ہیٚکہِ نہٕ سپدِتھ۔ اَسہِ منٛز یُس تہِ طاقت چھُ، سُہ چھُ حملَس دوران، اَسہِ چھُ تٔمۍ سٕنٛدۍ پٲٹھۍ کٲم کَرٕنۍ ہمیشہٕ۔ وٕچھِو، میون مطلب اوس، شیطان روکنُک مطلب یوٚدوَے بہٕ پننہِ پژھِ ہُنٛد استعمال کرٕ، اَکہِ پننِس پانس پریشان گژھنہٕ نِش دوٗر تھٲوِتھ ہٮ۪کہٕ۔ خۄدایَن ووٚن، نہ، ییٚلہِ ژےٚ سُہ پریشان کرِ تہٕ مےٚ ژےٚ طاقت بخشمُت چھُمے تسٕنٛدۍ پٲٹھۍ نہٕ ورتاو کرُن، اَسہِ پزِ خۄداے سٕنٛدۍ پٲٹھۍ ورتاو کرُن آزمٲیشہِ تہٕ مُصیٖبت دوران۔ جذبٲتۍ لوٗکھ چھِ سٮ۪ٹھاہ بجہِ غلطی کران، تِم یہِ چھِ محسوٗس کران، تِتھی چھِ تِم روزان، یہِ باسان چھُکھ، تیُتھُے چھِ فٲصلہٕ کران تہٕ ٲخرس تام چھِنہٕ تِم خۄداے سُنٛد حُکم مانان۔ فٲصلہٕ چھُ تُہنٛدِ اخلاقُک اظہار کران، تُہنٛزِ زندگی ہٕنٛز رفتار باوان۔ لول چھُ مثال خۄداے سٕنٛدِ لفظس منٛز اہم موضوع تہٕ وُنِس تام چھِ چرچس منٛز امِچ کمی۔ اسہِ چھُ ہوشیار روزُن زِ چرچ گژھِ نہٕ فقط اکھ سمٲجی کلب بٔنِتھ روزُن، یوٚت زن أسۍ خۄش خٲمی خٲطرٕ گژھو۔ أسۍ چھِ جان موسیقی بوزان، وقت چھُ گُزران، چرچن منٛز پزِ اسہِ ٹھیٖک وقت گُزارُن۔ مگر یہِ چھُ سُہ وقت ییٚلہِ أسۍ سنجیدگی سان خۄداے سُنٛد لفظ تہِ پزِ اسہِ بوزُن۔ ڈیزرٹ پرٛٮ۪تھ ساتہٕ نہٕ میلنہٕ کِنۍ مہ گٔژھِو چرچس منٛز مایوس۔ کُنہِ کُنہِ ساتہٕ چھُ ماچھ تہٕ سبزی تہِ میلان، یِم نہٕ تۄہہِ پسنٛد چھِ۔ تۄہہِ چھِ ضروٗرت لفظ بوزنٕچ، یُس نہٕ تۄہہِ دراصل بوزان چھِو، مگر یِہوٚے چھُ بوزُن ضروٗری۔ پٔزۍ پٲٹھۍ۔ اَسہِ چھِ ضروٗرت لولہٕ سان لولس مُتعلق بوزنٕچ ضروٗرت، یُس طریٖقہٕ سان بٔڑ آسہِ، نال رٔٹِتھ وَنان چھُ، "خۄداے سۭتۍ سۭتۍ چھُس بہٕ تیوٚل لول بران۔" سوٲرۍ دِنہٕ خٲطرٕ گژھِ نہٕ مےٚ فون کرُن، آوُٹ آف وے ہٮ۪کہٕ نہٕ پِک اپ کٔرِتھ، مگر خۄدایَس سۭتۍ چھُس بہٕ تۄہہِ لول بران۔ پٔکِو وۄنۍ، لولُک تعلق چھُنہٕ ینس سۭتۍ تہٕ نہ چھُ یژھنس سۭتۍ، امیُک انداز چھُنہٕ ہٮ۪کان سپدِتھ۔ یہِ چھُ تِتھ پٲٹھۍ زِ کُنہِ مقصد تحت چھِ کٲم کرٕنۍ، تُہۍ ہیٚکِو لولہٕ سان پکنٕچ ژار کٔرِتھ۔ تُہۍ ؤنِو، "ٹھیٖک چھُ، بہٕ چھُس نہٕ یہِ شخص پسنٛد کران۔ تس سۭتۍ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ لول بٔرِتھ؟" تۄہہِ چھُو نہٕ سُہ پسنٛد کِنہٕ نہ؟ تۄہہِ چھُو نہٕ تس سۭتۍ لول برنس کانٛہہ تعلق۔ لول گوٚو نہٕ جذبہٕ، یہِ چھُ اکھ عمل، اکھ طریٖقہٕ فٲصلہٕ کرُن زِ کیُتھ چھُ ورتاو چھُکھ تس سۭتۍ کران۔ اتھ کرنُک طریٖقہٕ چھُ یہِ زِ لول چھُ دوٚیمِس سۭتۍ ورتاو کرنُک طریٖقہٕ۔ تۄہہِ بوٗزوٕ مےٚ کیٛاہ ووٚن، یوٚدوَے اَسہِ لولُک ذِکر چھُ کرُن، تیٚلہِ چھُ اَمیُک طریٖقہٕ یہِ زِ اَسہِ کیُتھ گژھِ دوٚیمِس خٲطرٕ آسُن پٔزۍ پٲٹھۍ، یا تِم لوٗکھ یِم نہٕ اَسہِ سۭتۍ ٹھیٖک چھِ۔ تہٕ یہِ چھُنہٕ میٛانے خیال، یہِ چھُ خۄداے سُنٛد خیال۔ پٔزۍ پٲٹھۍ، یہِ چھُنہٕ میون خیال، یہِ چھُ خۄداے سُنٛدُے خیال۔ بایبل چھُ ونان زِ لول چھُ نٲلۍ لاگُن۔ ٲخٕر امیُک مطلب کیٛاہ چھُ؟ لول کِتھ ہیٚکہِ نٲلۍ لاگنہٕ یِتھ؟ یہِ چھُ فٲصلہٕ مُتعلق کتھ کران۔ نٲلۍ لاگنُک مطلب گوٚو فٲصلہٕ کرُن۔ بہٕ چھَس دۄہے پلو نٲلۍ لاگان تہٕ نٲلۍ لٲگِتھ چھَس یہِ سرٕ کرُن یژھان زِ یِم گژھن مےٚ سجِنۍ ییٚلہِ تُہۍ گرٕ نٮ۪بر نیران چھِو۔ تہٕ تُہۍ چھِو لٲزمی طور لاگان، تۄہہِ چھُو رحم تہِ نٲلۍ لاگُن، نیکی لاگٕنۍ، برداشت نٲلۍ لاگُن۔ تہٕ کُرنِتیوس مُطٲبِق چھُ بایبل ونان، تہٕ ساروی کھۄتہٕ نٮ۪بر یہِ تُہۍ نٲلۍ لگٲیِو، سُہ گوٚو لول۔ امیُک مطلب گوٚو صُبحٲے گرِ نیٖرِتھ کینٛہہ فٲصلہٕ پننِس پانس سۭتۍ کرٕنۍ۔ تۄہہِ چھُ گرِ نیرنہٕ وِزِ ونُن پانس سۭتۍ زِ مےٚ چھُ پتہ زِ پرٛٮ۪تھ کانٛہہ چیٖز آسہِ نہٕ میانہِ حساب، تہٕ مےٚ چھُ فٲصلہٕ کرُن زِ یوٚدوَے میانہِ حساب آسہِ نہٕ، بہٕ روزٕ پُرسکوٗن تہٕ پابند تہِ روزٕ۔ دٮ۪ماغ گژھِ تیار تھاوُن۔ یِہے کتھ چھِ بایبلس منٛز وننہٕ آمٕژ، مگر أسۍ کیٛاہ چھِ کران؟ أسۍ چھِنہٕ عمل کران۔ أسۍ چھِ خٲلی دٮ۪ماغ۔ تُہۍ چھِو نہٕ تھوٚد ؤتھِتھ دُعا کران، کیٛازِکہِ أسۍ چھِنہٕ تھوٚد وۄتھُن یژھان۔ أسۍ چھِ ژیر تام بسترس منٛز روزان تہٕ کامہِ پٮ۪ٹھ گژھُن وِزِ کہِ دباوس منٛز روزان۔ پرٛٮ۪تھ کینٛہہ چھُ یِتھ پٲٹھۍ غلط گژھان۔ أسۍ چھِ پریشان گژھان تہٕ چھِ دوٚیمٮ۪ن پٮ۪ٹھ تہمت لگاوان تہٕ پرٛٮ۪تھ کٲنٛسہِ چھُ کرٛٮ۪کھ لاگان۔ پتہٕ چھِو ٹریفکس منٛز پھسان، یُس نہٕ صحیح چھُ، تہٕ پتہٕ چھِو کران سفرس منٛز کرن وٲلِس پرٛٮ۪تھ سۭتۍ اِشارٕ ہاوان۔ تُہۍ چھِو آسان ٹریفکس منٛز ہمیشہٕ پننیو اتھو سۭتۍ لوٗکن اِشارٕ ہاوان آسان ہمیشہٕ تہٕ پکان آسان۔ مےٚ سۭتۍ سپُد راتھ اٹلانٹاہس منٛز یی۔ اوہ، یار۔ اسہِ کٔر شاید لۄکٕٹ غلطی۔ بہٕ آیس أمِس شخصس بُتھِ کنہِ یُتھُے کیٛاہ تام تہٕ تیُتھ اِشارٕ کوٚرنس یُس نہٕ تۄہہِ تہِ پسند کٔرِو۔ پٔزۍ پٲٹھۍ، مےٚ ہیوٚچھ یہِ زِ سُہ نہٕ کرِ نہٕ مےٚ مسرت دیوان۔ مےٚ ہیوٚچھ زِ سُہ چھُنہٕ مےٚ مسرت دِوان۔ نہ چھُ مےٚ وقت اتھ مُتعلق سونٛچنُک تہٕ نہ چھُ مےٚ پریشان گژھنُک وقت۔ دۄیہِ خٲر چھُ یہِ زِ جان دۄہے نیٖرِو نٮ۪و۔ معلوم چھُ زِ بہٕ وٲژٕس اتھ نتیٖجس پٮ۪ٹھ زِ مےٚ چھُ تِمن لوٗکن پٮ۪ٹھ افسوٗس یِم زن پریشان گژھان۔ کیٛازِکہِ حقیٖقتاً چھِ غلطی کٲنٛسہِ ہٕنٛز کرنہٕ کِنۍ سپدان، مگر بہٕ ونو زِ دُنیاہس منٛز چھِ سٮ۪ٹھاہ تبٲہی۔ پٔزۍ پٲٹھۍ، دباو کِنۍ چھِ لوٗکھ کینٛہہ تہِ کرنہٕ خٲطرٕ تیار۔ تِم چھِ جذباتن لٲرۍ، تِم چھِ کران، پٔزۍ پٲٹھۍ چھِ جذباتن لٲرۍ، تِم چھِ کران یہِ تہِ کرُن یہِ چھِ یژھان۔ تِم چھِنہٕ خۄدایَن سٕنٛدِ وننس مُطٲبِق فٲصلہٕ کران، تِم چھِنہٕ موٲفِق فٲصلہٕ کران ہمیشہٕ۔ تِم چھِنہٕ نٮ۪بر نیٖرِتھ وَچھِ وٲلۍ زِ چیٖز مٔلۍ ہٮ۪وان تہٕ پتہٕ چھِ قرض دار سپدان، پریشان گژھان، پننِس باسس پٮ۪ٹھ پریشان، کیٛازِکہِ سُہ چھُنہٕ موٲفِق طور ادایگی کران تہٕ تَمہِ کِنۍ چھُو تۄہہِ مٲلی دباو پٮ۪وان برداشت کرُن۔ بہٕ چھَسو تۄہہِ جان جان کَتھٕ ہیٚچھناوان۔ یہِ چھَنہٕ تُہٕنٛدِس باسَس سٕنٛز ذِمہٕ دٲری زِ سُہ دِیہِ تۄہہِ تنخواہ، کیٛازِکہِ تۄہہِ درٛٲیِو نٮ۪بر تہٕ ہیوٚتوٕ پرٛٮ۪تھ کانٛہہ چیٖز یُس تۄہہِ یَژھان ٲسوٕ۔ یہِ چھِ سٲنۍ ذِمہٕ دٲری زِ أسۍ روزو پننٮ۪ن وسیٖلن ہٕنٛدِس حدس منٛز تہٕ ہیٚچھو انتظار کرُن تہٕ ہیٚچھو زِ پرٛٮ۪تھ کانٛہہ چیٖز چھُنہٕ ضروٗری تہٕ یوٚت تہِ گژھو تتہِ ہٮ۪کو نہٕ پلاسٹک ہورٕ یور، مگر کینٛژن چیٖزو ورٲے تہِ ہٮ۪کو تُہۍ روٗزِتھ تہٕ ہٮ۪کو پونٛسہٕ بچٲوِتھ۔ وۄنۍ مٲنِو، بہٕ چھَسو جان کتھ ہیٚچھناوان۔ مگر ییٚلہِ تُہۍ جذباتن ہٕنٛدِس اثرس رسوٗخس منٛز روزان چھِو، تُہۍ چھِو نٮ۪بر گژھان، 75 فیٖصدی آف سیل ساین چھِ وٕچھان، تہٕ تُہۍ چھِو پرٛٮ۪تھ کانٛہہ تیُتھ چیٖز مٔلۍ ہٮ۪وان یُن یُس مٔلۍ ہیٚکِو ہٮ۪تھ، کیٛازِکہِ یہِ چھُ 75 فیٖصدی سیل پٮ۪ٹھ۔ تُہۍ چھِو نہٕ ہٮ۪کان اَتھ ترٛٲوِتھ۔ وۄنۍ وَنو بہٕ تۄہہِ أکِس زنانہِ مُتعلق، ییٚمہِ سٕنٛدۍ خانٛدارَن ووٚن، "ہنی، ژےٚ پیٚیی شاپِنٛگ رُکاوٕنۍ اَمہِ قرضہٕ نِش بچنہٕ باپتھ۔" تٔمۍ اوس تَس وعدٕ کوٚرمُت، سۄ ہیٚیہِ نہٕ بیٚیہِ پَلو مٔلۍ۔ سۄ گٔے مال کانٛہہ چیٖز ہیٚنہِ، ییٚمہِ خٲطرٕ تٔمۍ گۄڈَے آرڈر اوس دیُتمُت۔ تٔمۍ اوس سیل پٮ۪ٹھ اکھ خۄش یِوُن ڈرٛٮ۪س وٕچھمُت۔ سۄ گٔے سٹورَس اندر صرف ٹراے کرنہِ، یہِ وٕچھنہِ زِ کیُتھ شوٗبہِ مےٚ یہِ، کیُتھ شوٗبہِ مےٚ یہِ پٔزۍ پٲٹھۍ یہِ ڈرٛٮ۪س۔ تۄہہِ چھا پتہ زِ چاکلیٹ فج براؤنیز کِتھ پٲٹھۍ چھُ تُہنٛدِس گرس تام واتان؟ فقط وٕچھنہٕ خٲطرٕ، کھٮ۪نہٕ خٲطرٕ نہٕ۔ آ، بہٕ چھَس پننٮ۪ن شُرٮ۪ن خٲطرٕ کیک مِکس اننہٕ وجہ۔ نہ ژٕ نہٕ۔ نہ ژٕ نہٕ۔ یوٚدوَے تُہۍ شُرٮ۪ن کیک چھِو دیُن یژھان تہٕ تِم نِیوُکھ نٮ۪بر تہٕ کھیٲوِکھ، مگر یِم أنِو گرٕ تہٕ بِہِو تتھ وٕچھنہِ تِتھ پٲٹھۍ زن چھُ یہِ کانٛہہ مسلہٕ۔ تہٕ سۄ گٔے گرٕ ڈرٛٮ۪س ہٮ۪تھ تہٕ یہِ مٲنِتھ زِ تس وٕچھ نہٕ خانٛدار، مگر تٔمۍ وٕچھ سۄ تہٕ ہیٚژٕن کرٛکھ دِنۍ۔ مےٚ سوٗنٛچ زِ ژٕ ہٮ۪کھ نہٕ بیٚیہِ یِم پلو کینٛہہ۔ خانٛدارِ ووٚننس پٔزۍ پٲٹھۍ، "مگر ہنی، یہِ ڈرٛٮ۪س اوس سیلہِ پٮ۪ٹھ۔ مےٚ کوٚر یہِ ڈراے کلیٖن تہٕ مےٚ پٮ۪ٹھ چھُ شوٗبان یہِ۔" اَمہِ کِنۍ روٗدُم نہٕ پانس تام۔ خانٛدارن ووٚننس، "ژےٚ پزی یہِ وَنُن۔ شیطان، ژےٚ آسے بہٕ اَتھِ۔" تہٕ تٔمۍ ووٚن زِ برٛونٛہمہِ کھۄتہٕ چھُ مےٚ پنُن شوٗبان۔ آمیٖن۔ لول کِتھ پٲٹھۍ لگاوو نٲلۍ؟ یہِ چھُ اَسہِ ہیٚچھُن۔ یہِ چھُ صحیح تہِ کرُن تہٕ صحیح ژار تہٕ وعدس پٮ۪ٹھ قٲیِم روزُن۔ سٮ۪ٹھاہ لوٗکھ چھِ جذباتن تحت روزان۔ بایبل چھُ ونان زِ یوٚتام نہٕ قٕسمتس مُتعلق بھروسہٕ سپدِ، توٚتام گژھِ نہٕ انکار کرُن۔ خبر کیٛاہ سپدِ؟ یہِ گھبراہٹ چلہِ تیٚلہِ سینٹ لوئس ہٕنٛدِ خٲطرٕ۔ کٔرِو کٲم، تُہۍ ٲسِو سونٛچان زِ تِم موٗدۍ تہٕ گٔے جنتس منٛز۔ او نہ، مےٚ چھُنہٕ باسان زِ بہٕ چھَس جایس مایر سٕنٛدِ باپتھ کٲم کران۔ تِمن پزِ سونٛچُن زِ أسۍ چھِ بیٚہان تہٕ پرٛٮ۪تھ دۄہ تہٕ 5 گھنٹن کتھ کران۔ تہٕ پتہٕ چھُ رژھِ کھنٛڈی پتہ لگان زِ بہٕ چھَس نہٕ، او ہو ہو۔ پٔزۍ پٲٹھۍ، بہٕ چھَس نہٕ تس پٮ۪ٹھ نظرِ گژھان، کیٛازِکہِ بہٕ چھَس نہٕ زیادٕ تر آفسس منٛز آسان، مگر بہٕ چھَس پرٛٮ۪تھ جایہِ کٲم آسان کران، تہٕ پتہٕ چھُ تِمن باسان زِ أسۍ چھِ یژھان زِ تِم گٔژھۍ کٲم کرٕنۍ۔ پٔزۍ پٲٹھۍ چھَس بہٕ پرٛٮ۪تھ جایہِ کٲم آسان کران۔ أسۍ چھِنہٕ پرٛٮ۪تھ دۄہ اوٚبرٕ کِس جوٗلس منٛز ہیلیلویا کورس گٮ۪وان گٮ۪وان جوٗلہٕ کھٮ۪وان، مگر أسۍ چھِ کٲم کران تہٕ بہتریٖن یژھان۔ یہِ چھِ حٲرانگی ہٕنٛز کتھ۔ أسۍ چھِ نامُمکِن چیٖزن مُتعلق سونٛچان، اَمہِ کِنۍ پزِ نہٕ اَسہِ جذباتن تحت کٲم کرٕنۍ۔ جذبٲتی طور ہیٚکہِ نہٕ کٲنٛسہِ سۭتۍ خانٛدر کٔرِتھ۔ تُہۍ چھِو نہٕ یژھان سیٚکہِ پٮ۪ٹھ زانُن زِ لاگت لگنہٕ خٲطرٕ چھِو تُہۍ تیار تہٕ چھِو یژھان اقرار کرُن۔ مےٚ چھَنہٕ یہِ فِکر زِ تُہۍ کیٛاہ پیش چھِو تہٕ تۄہہِ دۄہ یی، ییٚلہِ تہٕ تُہۍ یہِ پسنٛد کٔرِو تہٕ کینٛہہ تہِ سپدن اتھ مُتعلق یِم نہٕ تۄہہِ پسنٛد چھِ۔ تُہۍ کینٛہہ کٔرۍتو، تیُتھ وقت تہِ یی، ییٚلہِ تُہۍ یہِ کران کران تنگ یِیِو، ییٚلہِ چیٖزن ہُنٛد نویر ختم چھُ گژھان تہٕ اَسہِ چھُ پتہ لگان زِ حقیٖقتاً کُس چھُ اقرار کٔرِتھ چیٖزن آزماوان تہٕ وۄتھان وٕچھنس خٲطرٕ۔ اَسہِ پزِ تہِ کرُن یہِ خۄداے سٕنٛز رضامندی آسہِ، کیٛازِکہِ سُہ چھُ یژھان زِ أسۍ گژھِ کرٕنۍ تہٕ جذباتن منٛز گژھِ یِنۍ۔ ییٚتٮ۪ن چھےٚ کانٛہہ تہِ وننہٕ خٲطرٕ زِ تُہنٛدۍ جذبات چھِ تۄہہِ زکھ واتناوان۔ أسۍ دِمو تۄہہِ کینٛہہ زانکٲری جذباتن مُتعلق، یُس زن تِم اَسہِ پٮ۪ٹھ حٲوی گژھن نہٕ۔ کیٛازِکہِ اَسہِ منٛز چھِنہٕ وُنہِ روحٲنی پۄختگی۔ بہٕ وَنہٕ بیٚیہِ یہِ زِ اَسہِ پَزِ غلط محسوٗس کرُن تہٕ تہِ کرُن یہِ صحیح چھُ۔ پٔزۍ پٲٹھۍ پَزِ تہِ کرُن یہِ صحیح چھُ۔ پٔزۍ پٲٹھۍ پَزِ اَسہِ ہمیشہِ تہِ کرُن یہِ صحیح چھُ۔ خٲر، مےٚ چھِ وۄمید زِ أزِچ تعلیٖم کرِ تۄہہِ منصوٗبہٕ مُتعلق ہُشیار۔ پٔزۍ پٲٹھۍ مےٚ چھِ وۄمید زِ أزِچ یہِ تعلیٖم کرِ تۄہہِ منصوٗبن مُتعلق ہُشیار روزنہٕ خٲطرٕ مدد تہٕ وَنہِ زِ تُہۍ ہیٚکِو دِتھ دُشمنس مات۔ یوحنا 14:4 مُطٲبِق چھُ مُقدس کِتابہِ منٛز درٕج، عظیٖم چھُ سُے یُس تۄہہِ منٛز چھُ، نہ کہِ دُنیاہَس منٛز چھُ۔ آز چھِ أسۍ ژۄن آڈیو سی ڈی ین ہُنٛد سلسلہٕ وار آڈیو پروگرام پیش کران۔ أسۍ چھِ پرٛٮ۪تھ دۄہ تۄہہِ خۄداے سُنٛد لفظ بوزناوان تہٕ أسۍ روزو برٛونٛہہ کُن تہِ کران، کیٛازِکہِ یا اَنہِ یِہوٚے زندگی منٛز بدلاو۔ أسۍ چھِ خۄداے سُنٛد لفظٕچ ضروٗرت، یُس زن تۄہہِ روحٲنی طور مضبوٗط بناوِ۔ یوٚدوَے تُہۍ جسمہٕ خٲطرٕ کھٮ۪ن کھیٚیِو نہٕ، تُہۍ گٔژھِو بٮ۪مار تہٕ گٔژھِو بے ہوش تہٕ تُہُنٛد وجوٗد تہِ واتہِ اَنٛد۔ اَوٕ چھُ اَسہِ تہِ کرُن تہٕ أسۍ گژھِ خۄداے سُنٛد لفظُک خوراک میلُن روزُن، یُس زن أسۍ روحٲنی طور مضبوٗط روزو۔ یاد تھٲیِو زِ خۄداے سُنٛد لفظ باپتھ کٔڑِو فرصت، وقتُک صحیح استعمال کٔرِو۔ الیکٹرانک فارمیٹسن پٮ۪ٹھ یِم خۄداے سٕنٛدِ لفظس بوزنہٕ گژھِ عقل مندی ہٕنٛز کٲم۔ دۄہ نیرنو ٹھیٖک پٲٹھۍ۔ I love you. پٔزۍ پٲٹھۍ چھُ مےٚ تُہُنٛد محبت تہٕ بھروسہٕ تھٲیِو زِ خۄدایَس تُہٕنٛدِ خٲطرٕ اکھ زبر منصوٗبہٕ، پٔزۍ پٲٹھۍ چھُ جان منصوٗبہٕ تٔمِس تُہٕنٛدِ خٲطرٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہٕنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔